دوٚدُم بِستر دوٚدُم بانہٕ دٔدِم سورُے کیٚنٛہہ دوٚدُم. بیٚیہِ دوٚپمَس ییٚتی یَتھ نَیہِ جایہِ تہِ دوٚپ وۄنۍ کٔرزِ پانے تہِ پَرِ اَتہِ دوٚدُم سورُے دوٚدُم کِہیٖنۍ روٗدُم نہٕ اَتہِ. وۄنۍ چھَس بہٕ کَران گُزٲرِش حظ مےٚ کٔرۍتو کیٚنٛہہ اِمداد بیٚیہِ کیٛاہ سٲری بَچہِ بِچارِ موٚزوٗرٕے تہٕ گٔے پَنٛداہ ؤری بَسان جیلَس منٛز تہٕ سارے تِم خۄدایَس بَگر تہٕ یہ مزدوری کرتا ہے آٹو آٹو چلاتا ہے سر اس کو یہ شارٹ سرکٹ ہوئے سب جل گئے اس کا مطلب بالکل برتن وتن کچھ نہیں رہ گیا اس کو چاہے کچھ اس کو بالکل کچھ نہیں رہ گیا شارٹ سرکٹ ہوا اس کو اس کے سوا کچھ نہیں ہے خالی اتنا ہی ہے اس کو سب کچھ جل گیا اور اس کی پتنی بھی یہ کام کرتا ہے مگر اس کو بھی کچھ نہیں نکلا یہاں سے میں ہم گورنمنٹ سے گزارش کرتا ہوں اس کو کچھ امداد چاہیے مہربانی کر کے